بسم الله الرحمن الرحيم۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ بہٕ چھُس تُہنٛدِس خدمتس اندر میزبان میٖر رضوان اعجاز۔ آز یہِ کتھ، یہِ پیغام ہٮ۪تھ آمُت کہِ ینہٕ بہٕ تہِ جُڑیوس خانقاہ حیدری سۭتۍ، تٔمۍ خانقاہ حیدریَن کُس پیغام دیُت اور تتہِ کیٛاہ ہیٚچھ اَسہِ، یُس نہٕ اَسہِ وُنِس تام کانٛہہ اوس ہیٚچھناوان کینٛہہ تہٕ نہ اوس ونان۔ بہرحال، کم کینٛہہ علماء ٲسۍ یِم تذکرٕ ٲسۍ کران، یعنی مےٚ ہی لۄکٕٹۍ جوان، یِمن نہٕ یِم ناو تہِ ٲسۍ پتہ کینٛہہ، یِمن نہٕ یہِ تہِ پتہ ٲس کہِ یہِ دۄہ کر چھُ یِوان مناونہٕ، یِم کٕم ٲسۍ، یِہنٛز سیٖرت کیٛاہ چھِ، تہٕ یِمن ناون ٲسۍ نہٕ أسۍ وٲقف کینٛہہ۔ یہِ چھُ، بہٕ وَنہٕ، خاص کر پنٕنۍ مِنت چھِ یہِ ڈاکٹر پیٖر سمیٖر شفیع صدیقی صٲبٕنۍ، الحمدللہ، تِمنٕے نِش ہیٚچھ اَسہِ یہِ، خانقاہ حیدریَس نِش ہیٚچھ اَسہِ یہِ، ییٚتہِ یِم دۄہ چھِ یِوان تمام مناونہٕ۔ تہٕ سٲنۍ امام یِم چھِ، یہاں تک کہ سٲنۍ، یوٚتامَتھ مےٚ خانقاہ حیدریُک نظرن تل چھُ، 12 امامن ہُنٛد ناو چھُ میانہِ نظرن تل، یُس مےٚ خانقاہ حیدریَس نِش، خاص کر ڈاکٹر پیٖر سمیٖر شفیع صدیقی صٲبن نِش ہیٚچھ۔ مُدعا تہِ چھُ، تَمیُک مقصد تہِ چھُ یِہوٚے، اگر تُہۍ تہِ جُڑِو، تُہۍ تہِ گٔژھِو انشاءاللہ یِمن ناون وٲقف، تُہۍ تہِ گٔژھِو یِہنٛدِس سیٖرتس انشاءاللہ وٲقف، مگر نیت خلوص چھُ تھاوُن، خلوص چھُ نیتس اندر تھاوُن۔ گۄڈٕنیُک امام یُس سون چھُ، سُہ چھُ حضرت امام علی علیہ الصلوۃ والسلام۔ دوٚیِم چھُ حضرت امام حسن علیہ الصلوۃ والسلام۔ ترٛیٚیِم چھُ امام حسین علیہ الصلوۃ والسلام۔ ژوٗرِم چھُ حضرت امام زین العابدین علیہ الصلوۃ والسلام۔ پوٗنٛژِم چھُ حضرت امام باقر علیہ الصلوۃ والسلام۔ شیٚیِم چھِ حضرت امام جعفر صادق علیہ الصلوۃ والسلام۔ سٔتِم چھِ حضرت امام موسیٰ کاظم علیہ الصلوۃ والسلام، یِمن ہُنٛد حال حالٕے دۄہ اوس۔ ٲٹھِم چھُ حضرت امام علی رضا علیہ الصلوۃ والسلام۔ نٔیِم چھُ حضرت امام محمد تقی علیہ الصلوۃ والسلام۔ دٔہِم چھُ حضرت امام علی نقی علیہ الصلوۃ والسلام۔ نٔیِم چھُ حضرت امام محمد تقی علیہ الصلوۃ والسلام۔ دٔہِم چھُ حضرت امام علی نقی علیہ الصلوۃ والسلام۔ کٔہِم چھُ حضرت امام حسن عسکری علیہ الصلوۃ والسلام۔ بہِم چھُ حضرت امام مہدی آخر الزمان علیہ الصلوۃ والسلام۔ اور یہی ہمارے جو 12 امام ہے، جس کی تعلیم، یۄس تعلیٖم اَسہِ خانقاہ حیدری علیہ الصلوۃ والسلام چھِ دِوان، اور ییٚمِچ تعلیٖم اَسہِ ڈاکٹر پیٖر سمیٖر شفیع صدیقی صٲب تہِ چھِ دِوان۔ حالانکہ اگر أسۍ جُڑو، اَمہِ علاوٕ تہِ ہٮ۪کو تۄہہِ بہٕ واریاہ ؤنِتھ کیٛاہ کیٛاہ ہیوٚچھ تَتہِ۔ خاص کر ووٚن مےٚ، بہتر چھُ وٕنکیٚس تۄہہِ تام یہِ پیغام واتناوُن، یِم چھِ سٲنۍ 12 امام۔ تہٕ انشاءاللہ یہِ بہٕ تَتھس ہیٚچھِ، یہِ بہٕ پیٖر صٲبَن نِش ہیٚچھِ، انشاءاللہ آسہٕ بہٕ سۄ کَتھ تۄہہِ تام واتناوان۔ تہٕ اُمید چھِ انشاءاللہ عز و جل تُہۍ تہِ تھٲیِو یِم ناو پننٮ۪ن دِل و دٮ۪ماغن اندر اور بیٚیہِ کٔرِو یِم زیادٕ کھۄتہٕ زیادٕ شیئر، عوام ناسس تام واتناوو اور اہلِ بیت اطہار علیہ الصلوۃ والسلامن سۭتۍ کرو محبت، تِکیازِ تِہُنٛد محبت چھُ سانہِ ایٖمانُک حصہٕ، ایٖمانُک جُز چھُ محبت اہلِ بیت علیہ الصلوۃ والسلام۔ أسۍ کرو زیادٕ کھۄتہٕ زیادٕ محبت اہلِ بیت اطہارن سۭتۍ۔ اگر أسۍ اہلِ بیتن سۭتۍ دُشمنی تھاوو، بغض، اگر أسۍ خانہ کعبہ کِس صحنس منٛز تہِ مرو تو ہم کافر مر جائیں گے۔ تو انشاءاللہ یہِ کٔرۍزیو ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دِیِو اجازت، رب تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، مےٚ تہِ صحت و سلامت۔ مِلو انشاءاللہ بیٚیہِ کُنہِ اسلامک انفارمیشن اور ویڈیوہس منٛز۔ دِیِو توٚتامَتھ اجازت۔ السلام۔